اُف، اُف، اُف۔ میانہِ خۄداے، بہٕ چھُس دَپان، بہٕ کَتھ طوٗفانَس منٛز آسہٕ ہا نہٕ۔ ہُپٲرۍ تہِ، یَپٲرۍ تہِ۔ یِم خۄجہِ، تٔمۍ سٕنٛز کھٲنٛکھ تہِ، یِم یہِ کوٗر تہٕ أمۍ سٕنٛز کھٲنٛکھ تہِ۔ بہٕ چھُس دَپان، بہٕ لوٚگُس تہٕ لوٚگُس کَتھ ژۄکرَس۔ دہلی پٮ۪ٹھ کَرٕ بہٕ لالَس فون، لالا، مےٚ پیٚو ایمرجنسی نٮ۪بر گژھُن۔ مےٚ پھٕٹن دۄہ اکھ زٕ پھٕٹن مےٚ۔ ٹھیٖک ہے جان۔ کھار بہٕ نیرٕ۔ او، ترٛٲے فون تا پتھر۔ ژٕ وَن تہٕ مےٚ، ژٕ کۄس دٔلیٖل اوسُکھ مےٚ وَنان کیٛاہ تھانٮ۪تھ؟ کیٛاہ ڈیڈ، کیٛاہ دٔلیٖل اوسُس بہٕ تۄہہِ وَنان؟ ژٕ اوسُکھ نا یہِ وَنان، بہٕ درٛایَس بازر ہُپٲرۍ، مےٚ وٕچھ پَتہٕ سَنا، تٔمۍ ووٚن مےٚ یِتھ کٔنۍ یَتھ کُنہِ رِشتَس منٛز، یہِ کیُتھ رِشتہٕ، کیٛاہ تھانۍ دٔلیٖلا، ژٕ کۄس دٔلیٖلا اوسُکھ وَنان؟ ہتا ڈیڈ، مےٚ ووٚنُے پوٚز، یہِ سَنان ووٚن، مےٚ ووٚنُے ژےٚ تی، مےٚ نا ووٚن نہٕ کینٛہہ غلط۔ ہتا ژٕ کیٛاہ وَنان کِہیٖنۍ نہٕ؟ ژےٚ کۄس مجبوٗری ٲسٕے تَپٲرۍ گژھنٕچ، سڑکہِ پٮ۪ٹھ پھیرنٕچ؟ وُنہِ اوس نہٕ نہ ییٚمہِ کُن نہ وَدُن کُنہِ۔ نہ ٲسۍ دۄہ کٔڑمٕتۍ نہ کانٛہہ چیٖزا۔ یورے اوسُس گوٚمُت۔ یُس سُہ خطا، سُہ خطا ٲسٕے ژےٚ۔ بیٚیہِ چھُکھ وَنان کیٛاہ ڈیڈ؟ ہتا ڈیڈ، مےٚ نا چھُنہٕ ہوٗنۍ ژوٚپ دیُتمُت، بہٕ وَنَے ژےٚ اَپُز۔ ژےٚ چھُنا تیٚلہِ پنٛنِس نیٚچوِس پٮ۪ٹھ کانٛہہ بھروسَے؟ مطلب، بہٕ وَنَے ژےٚ اَپُز۔ کیٛاہ وَنَے ژےٚ بہٕ، تٔمۍ کَم کلام کٔرۍ مےٚ سۭتۍ؟ بہٕ ہا چھُس وَنان، بہٕ کیٛازِ ووٚتھُس نہٕ تٔتی زِندَے قبرِ؟ یا چھُس بٕے چور یُس یور تور۔ بیوٗٹھ ژٕے رۄبَس حوالہٕ، میون نا بیوٗٹھ نہٕ کٲنٛسہِ۔ کیٛاہ وَنہٕ بہٕ؟ وُنیُس تام چھُنہٕ أمۍ جاوید صٲبَن مےٚ سۭتۍ زانٛہہ اَمہِ آیہِ کلام کوٚرمُت۔ تہٕ نہٕ کینٛہہ نَتہٕ کینٛہہ دٔلیٖل چھےٚ۔ کوٚر تہِ شورِ نہٕ یوٗت کینٛہہ۔ اگر بیکلٕے، مگر توتہِ کوٗتاہ؟ کینٛہہ نَتہٕ کینٛہہ دال میں کالا چھُ اَتھ۔ أمِس چھُنہٕ ہوٗنۍ تھپھ دِژمٕژ یا ہلکے ہوٗن۔ یہِ ژوٚل دَزان دَزان۔ خٲر، میون نیٚچوٗ تہِ وَنہِ زیادٕ اَپُز کینٛہہ۔ چھُنہ صلاح، بہٕ یِمہٕ اَتھ پوٗرٕ پھُٹ کٔڑِتھ۔ مےٚ چھُ کیٛاہ تام ناو پیوٚمُت، ییٚلہِ مےٚ اَتھ تَگہِ یہِ وٕچھُن دٔلیٖلہ چھےٚ تہٕ چھےٚ کیٛاہ۔ تہٕ تیٚلہِ کُس خۄجہِ چھُس بہٕ؟ خٲر، بہٕ یِمہٕ اورٕ پھِرِتھ، علی محمد تہِ آسہِ ووتمُت، یہِ ثنا تہِ آسہِ گرٕ وٲژمٕژ۔ بہٕ یِمہٕ یہِ گۄڈٕ وٕچھِتھ، کیٛاہ دٔلیٖلہ چھِ مےٚ، یہِ پریشٲنی وٲژ ییٚتہِ پٮ۪ٹھ کٲلۍ تامَتھ۔ مےٚ چھُنہٕ سمجھٕے تران، أمِس لٔڑکَس تہِ گٔے مےٚ آز 2 دۄہ اوٗرۍ، نہ فون، نہ کینٛہہ۔ مگر کیٛاہ وَنہٕ بہٕ گۄڈٕ؟ أمِس تہِ چھُنہٕ وَننَس کٕہٕنۍ۔ یوٗت کال نہٕ بہٕ أمِس نَرِ زنٛگہٕ ژھٕنہٕ پھٕٹرِتھ، تیوٗت کال تہِ بیٚہہِ نہٕ یہِ سیوٚد گَرَس منٛز کِہیٖنۍ۔ خٲر، توتہِ سونٛچے، مےٚ چھُ بُڈٕ مول گَرَس منٛز۔ اَدٕ یہِ خۄش چھُس گژھان، تی چھُ کران۔ یورٕ کِس داترِسٕے سۭتۍ چھُنہٕ۔ نہ چھُ فونٕے، نہ چھُ کِہیٖنۍ، کیٛاہ کرٕ؟ پریشانہِ حال کوٚرنَس بہٕ۔ فون ہسا آو یَپٲرۍ۔ خبر یہِ کُس چھُ؟ یہِ ما یِہوٚے؟ یہِ ہسا چھُ یِہوٚے شاید فون کران۔ اہن سا۔ وٕچھ سا، آز کٔژِ دۄہہِ کوٚر أمۍ فون؟ أمۍ شہریارن۔ ہیلو۔ وعلیکم سلام، وعلیکم سلام۔ ہتا وٕچھ، ہتا شہریار، توتہِ ؤنۍ زِ گرِ مےٚ کوٚت چھُ گژھُن، مےٚ کوٚت چھُ واتُن۔ ہتا ژٕ نہ چھُکھ نہٕ زٕہٕنۍ، ہے میٲنۍ کتھٕے نہ بوٗزُتھ نہٕ، ژےٚ نہ سوٗنٛچُتھ نہٕ یہِ مے بُڈٕ مول چھُ گرس منٛز۔ بہٕ کس ترٛاوَن یہِ؟ ہتا کم فون کٔرۍتھم، ہتا مےٚ چھُنا فون آسان، اہن مےٚ وَن ژٕ، مےٚ چھا سُچ آف آسان فون؟ ہتا شہریاریا، بہٕ ہا کوٚرتھس پریشان، پریشان ہا نیوٗتھس کٔرِتھ، نہ چھُم راتھ کُنہِ تہٕ نہ چھُم دۄہ کُنہِ۔ یہِ ژےٚ وۄنۍ خۄش گژھی، تہِ کر ژٕ۔ اگر بہٕ أزکہِ دُبارٕ ژےٚ وۄنۍ وَنَے کانٛہہ کَتھ، مےٚ ہا تُلہِ ژٕ کَلہٕ ہیٚرِ تھوٚد۔ یہِ ژےٚ خۄش گژھی، گوٚبرٕ، اگر ژےٚ یہِ پَے ٲسی، یہِ چھُم مول، تیٚلہِ نہ کَرٕہَکھ نہٕ ژٕ یِم دٔلیٖلہٕ مےٚ سۭتۍ کِہیٖنۍ۔ ژےٚ نہ چھی نہٕ یہِ پانَس زانُے، یہِ چھُ مےٚ مول۔ ژٕ ہا چھُکھ دَپان پنٛنہِ جایہِ، یہِ کَتہِ چھُ مےٚ مول؟ وۄنۍ یہِ خۄش گژھی تہِ کر۔ وۄنۍ کُس ٹٮ۪نشَنا چھُ؟ بیٚہہ۔ بٔلۍ ٹٮ۪نشَنا۔ کوٗتاہ خۄش اوسُس بہٕ۔ مےٚ گوٚو سَنان سُہ رِشتہٕ۔ کَنہٕ مےٚ چھُنہٕ آسان مٔنٛزۍ اَتھ کٔمۍ سٕنٛز نظر لٔج۔ صحیح ٹٮ۪نشَن ووٚتھ۔ بہٕ چَمَے ترٛیش دام اَکھ کِچنَس منٛز اَپارِ۔ تھوڑا گژھو رِلیکٕس۔ ہاے خۄداے، کیٛاہ کَرٕ؟ ٹٮ۪نشَن پٮ۪ٹھ ٹٮ۪نشَن۔ وۄنۍ چھِ أمِس خۄجہِ صٲبَس تہِ پَے لٔجمٕژ۔ کیٛاہ کَرٕ؟ ٹٮ۪نشَنَس منٛز آس بہٕ ہٮ۪نہٕ۔ خۄداے، کۄس دٔلیٖلہ وَنہٕ بہٕ اَتھ پٮ۪ٹھ؟ اگر یہِ ٹٲٹھۍ صٲب یور آو۔ کیٛاہ کَرٕ؟ نہ چھُم دِل کُنہِ تہٕ نہ چھُم سکوٗن کُنہِ۔ ٹٮ۪نشَنَن وولُس۔ سونٛچان چھُس، یَتھ چھُ رَژھِ کھۄتہٕ رَژھِ بام بَڑان۔ ہاے، کیٛازِ خۄجہِ صٲبَس تہِ چھِ تھوڑا تھوڑا پَے لٔجمٕژ۔ اگر یَتھ زیادٕ بم ووٚتھ، تہٕ سونٛچان چھُس، کُس بُتھ اَنہٕ پَتہٕ أمِس خۄجہِ صٲبَس وَنہٕ جواب۔ یَتھ گٔژھ نہٕ سٲرٕے اَلاے بَلاے مے پٮ۪ٹھ کھسٕنۍ۔ کیٛاہ کَرٕ میٛانہِ خۄدا؟ کَرَکھ نا کانٛہہ سۄ وَتھا، ییٚمہِ سۭتۍ بہٕ گژھٕ ہا اَمہِ ٹٮ۪نشَن منٛز یَلہٕ۔ ہتا لالا، اَتھ مۄنجہِ ہاکَس کیٛاہ اوس کَرُن؟ ہتا کوٗری ووٚن مےٚ زُو۔ اوترٕ پٮ۪ٹھ ووت مازٕے یوت کھٮ۪وان۔ مےٚ دوٚپ، آز کھٮ۪مو سبزی ڈنٛگا تہِ۔ اَدٕ لالا، ٹھیٖک ہا کوٚرُتھ۔ وۄنۍ مۄکلوتھٕ؟ اَہنہِ کوٗری مۄکلوو مےٚ۔ تَلہ کیٛاہ چھُکھ ژٕ ژاران؟ راتھ لٔگۍ نا اَتھ پریشٲنی سۭتۍ۔ مےٚ روٗد نہٕ پَتہٕ یادٕے۔ مےٚ وَن تہٕ، ژٕ گٔیَکھ نا کھاد چھَکنہِ اَتھ زٔمیٖنَس پٮ۪ٹھ؟ کیُتھ فصلا؟ ہتا کورِ ووٚن مےٚ زُو، شُکر ہتس خۄدا ہُنٛد کریٖمس کُن۔ اصل ہا چھُس بنیومُت، فصل چھُس اصل بنیومُت۔ اہن کورِ۔ تہٕ لالا، تٔمِس اوس نا مےٚ ووٚنمُت زٕ ترٛےٚ قٕسٕم۔ مےٚ وَن تہٕ وۄنۍ کۄس ہِش کھاد چھٔچِتھ ژےٚ تَتھ؟ اہن کورِ، یوٗریا تہٕ بیٚیہِ کۄس کھاد چھَکہس؟ سۄے چھٔچمٕژ سٲرسٕے۔ گاسہٕ بیول تہِ چھُ اصل، پھل تہِ چھُ شُکر خۄدایس کُن اصل۔ ٹھیٖک حظ چھُ۔ یَتھ حظ چھُ مَزٕ مگر اصل۔ اہن کورِ، سبزی چھِ آسٲنی مَزٕ۔ تہٕ میون ہا مانکھ لالا، یَتھ کیٛاہ پَتہٕ ترٛاوو کَٹہٕ ماز سۭتۍ؟ رَسہٕ ڈنٛگا کھٮ۪مو۔ ژٕ چھُکھ ہوش ترٛاوان؟ کورِ، وۄنۍ ژےٚ شوق چھُے کَٹہٕ ماز اَتھ ترٛاونُک، پَرواے چھُنہٕ کینٛہہ۔ اہن حظ، سۄ گژھِ یَتھ سۭتۍ اَصٕل۔ اَصٕل حظ چھُ۔ لالا، ژٕ کر کٲم، تیٖتِس کالَس یی پاور تہِ۔ بہٕ دِمے ژےٚ پونٛسہٕ، ژٕ گژھ مٔجیٖد پُجِس نِش۔ ژٕ اَن رۄپیہِ ساسَس ماز، کَٹہٕ ماز۔ رَٹھ۔ بہٕ وٕچھے یہِ علی محمد یہِ ثنا کیٛاہ چھِ میٲنِس لٔڑکَس کھالان۔ آز تَرٕ بہٕ یِمَن دَز فِکرِ۔ یِمَن ما باسان خۄجہِ سُنٛد لٔڑکہٕ ذرا چور۔ بوٗٹ ووٗٹ چھِ ییٚتی۔ ہے علی محمدا، علی محمدا، علی محمدا، ہے علی محمدا۔ یہِ کُس چھُ لالا؟ کیٛاہ پَے چھُ؟ کورِ ژٕ دِ نظر۔ تَلہٕ لالا، ژٕ دِ نظر، یہِ کُس؟ یہِ کیٛازِ کرٛٮ۪کہٕ ناد لوگمُت نیٚبرٕ کِنۍ؟ کیٛاہ؟ نیر یَپٲرۍ۔ چھُ خۄش صٲب۔ سنا کورِ۔ یہِ کیٛاہ کرنہِ آو؟ کیٛاہ پَے چھُ کورِ؟ أمِس کیٛاہ کٲم یور؟ تَلہ، ژٕ روز سایڈَس۔ تَلہ گژھ دِس نظر نیٚبرٕ کِنۍ، وۄنۍ گژھِ مےٚ خبر کیٛاہ بکواس أمِس سۭتۍ۔ کھس سا ہیوٚر، وۄنۍ وۄتھِ مےٚ ٹٮ۪نشن أمِس بُڈٕ سٕنٛدِ سۭتۍ۔ خۄشکی۔ کیٛازِ حظ خۄجہِ صٲب، ژٕ کیٛازِ حظ شوریومُت؟ وَلہٕ حظ اَژ حظ۔ ہتا، شور نا۔ ہے، اَژ حظ اَندَر، وَلہٕ حظ۔ کیٛاہ اَندَر اَژ؟ تۄہہِ تھوٚوسا بہٕ اَندَر تُلٲیِتھ؟ ژٕ چھُکھ وَنان اَژ اَندَر۔ ہے خۄجہِ صٲب، ہے وَلہٕ سا اَژ حظ اَندَر۔ یہِ حظ چھُ گژھان کۄپوٲرۍ، ییٚتہِ حظ چھُ ہمسایہِ بوزان۔ اَژ حظ اَندَر۔ گوٚو اَتھ، یہِ چھُکھ سونٛچان پننہِ عزتُک۔ بیٚیہِ چھُنہٕ عزتُک نہٕ کِہیٖنۍ۔ دِ تہٕ نظر، بۄنہٕ کَنہِ کیٛاہ چھُن شور لوٚگمُت۔ بہٕ چھَس دَپان، اگر رِشتہٕ ژھیوٚن، یہِ کیٛاہ کَرنہِ آو؟ زَن چھَنَس بہٕ مٔلۍ ہیٚژمٕژ۔ اوہ، اوہ، خۄدایا، خۄدایا۔ توتہِ گٔیَس نہٕ بہٕ یِہِنٛدِس گَرَس منٛز، مےٚ آسہِ ہا أڑٕے وُمبٕر۔ کر مےٚ سَنان سا آلو، تَس نیر نٮ۪بر۔ کَتہِ چھے؟ خۄجہِ صٲب۔ بیٚہہ نٮ۪برٕ کَنہِ۔ ہے، وَلہٕ حظ، اَژ حظ اَندَر۔ ہتا کیٛاہ اَندَر اَژٕ؟ وَلہٕ حظ، تٔتی وَن حظ، کیٛاہ چھُے وَنُن؟ تٔتی أنٛدرٕ کَنہِ، کینٛہہ چھُنہٕ پَرواے۔ کیٛاہ چھُو وَنُن؟ پَکھ حظ، اَژ۔ یا یہِ تَنہٕ پٮ۪ٹھ ووتُم وَنان۔ پَکھ حظ۔ مےٚ چھُ باسان، بہٕ وَسہٕ بۄن، بہٕ چَمہٕ چاے۔ کٔرِن یِم تیٖتِس کالَس یہِ بکواس۔ بہٕ وَسَے بۄن، بہٕ چَمَے چاے۔ وۄنۍ تہِ کیٛاہ کَرٕ اَتہِ؟ خۄجہِ صٲب، مےٚ وَن حظ ژٕ، ژےٚ کیٛازِ تُلُتھ بۄنہٕ کَنہِ یہِ شور؟ اَہن حظ، مےٚ وَن حظ، ییٚتٮ۪تھ چھِ ہمساے ژور گَرٕ۔ مےٚ وَن حظ ژٕ، اگر یَتھ گَرَس عزت وَسہِ، سُہ گوٚو نہٕ حظ خۄجہِ صٲب چون عزت وَسُن۔ ژےٚ کیٛازِ لاجَتھ یِم نیٚبرٕ کَنہِ یِم کرٛٮ۪کہٕ دِنہِ حظ؟ ژےٚ اگر وَنُن اوسُے کینٛہہ، یوٚتَتھ أژۍ زِ لوٚتۍ پٲٹھۍ، ییٚتٮ۪تھ ؤنۍ زِ لوٚتۍ پٲٹھۍ۔ ہتا، بیٚیہِ چھُکھ وَنان، ژےٚ کوٚرُتھ آنٛگنَس منٛز شور، خۄجہِ صٲب۔ نالہٕ نا۔ ژےٚ میٛٲنِس بَچَس اوسُکھ اوترٕ کھالان، دوٚپُس، چٲنِس یہِ بَچَس آسہِ خطا۔ سُہ روٚٹ مےٚ گَرِ۔ دَپان، ہتا ڈیڈیا، کیٛاہ چھُکھ وَنان ژٕ؟ مےٚ چھُ خطا۔ مےٚ ہا گٔژھ تَمہِ ساتہٕ قبر آز، بہٕ آسہٕ ہا قبرِ، ییٚمہِ ساتہٕ تٔمِس سَنان چھِ کیٛاہ تام ووٚنمُت۔ بیٚیہِ چھُکھ وَنان، خۄجہِ صٲب، اَژ حظ اَندَر۔ ژٕ حظ چھُکھ شور کَران، کَر نا شور۔ ژےٚ اوسُکھ اوترٕ کۄس تام دٔلیٖلا وَنان۔ خۄجہِ صٲب، یہِ حظ چھُ چٲنِس یہِ بَچَس حظ آسہِ خطا۔ سُہ ہا روٚٹ مےٚ گَرِ۔ تٔمِس نہ تھوٚو نہٕ مےٚ بقایت کِہیٖنۍ۔ تٔمۍ ووٚن تورٕ، ڈیڈی، ییٚلہِ مےٚ پٮ۪ٹھ کھسہِ، شِرکسٕے کٔرۍزٮ۪م خۄش۔ تیوٗتاہ اوس وَدان، کرٛٮ۪ن مازا ژھیوٚنُم۔ بیٚیہِ چھُکھ وَنان، چٲنِس لٔڑکَس چھُ خطا۔ تیٖژاہ ٲسنَس بے پتی کٔرمٕژ۔ میٛٲنۍ بَچَن ووٚن، اگر مےٚ قبر آسہِ ہے، بہٕ اوسہا سیوٚد قبرِ۔ تُہۍ کیٛاہ سَمجھان پنٛنِس پانَس؟ گۄڈٕ کیٛاہ وَنہٕ بہٕ؟ ژےٚ اوسَے بہٕ دَپان، علی محمد دَپہِ مےٚ نِشٲنۍ ہٮ۪تھ۔ ژٕ اوسُکھ دَپان، خۄجہِ صٲب، نہ حظ، آز نہٕ کینٛہہ۔ 5-6 دۄہہِ۔ گژھان ٲسۍ 5-6 دۄہ۔ علی محمد دَپہِ مےٚ نِشٲنۍ ہٮ۪تھ۔ اوسُم ٹالان اَتھ تہِ۔ پَتہٕ ووٚن مےٚ، بہٕ یِمَے یَتیٛار ہٮ۪تھ۔ دوٚپُم، نہ حظ خۄجہِ صٲب، وُنہِ نہ حظ کینٛہہ۔ مےٚ توٚر أتی فِکرِ، یَتھ منٛز چھُ کیٛاہ تام دالمہٕ کالا۔ مےٚ حظ چھِ آز تران فِکرِ، کیٛاہ تام دٔلیٖل چھِ ٲسمٕژ۔ تۄہہِ نہ چھُو نہٕ برٛونٛہہ کَنہِ مےٚ وَنان کیٛاہ دٔلیٖل چھِ ٲسمٕژ۔ مےٚ ہا گنٛجے ژےٚ تاج، ژےٚ نہ توٚگُے نہٕ تاجَس یَکار تھاوُن۔ اہن حظ خۄجہِ صٲب، ژےٚ حظ گنٛجاتھ مےٚ تاج، بہٕ چھُس شُکُر گُزار چون۔ مےٚ وَن حظ، ژٕ چھُکھ پیٚتٕر، یہِ چھِ باوزٕ۔ ٲخٕر چھُس بہٕ یَتھ گَرَس منٛز مٔہنیوٗ۔ میون کیٛاہ حظ چَلہِ منٛزٕ باگ کَتھٕ کَرنہِ؟ بہٕ کَرٕ کَتھ تہٕ کَرٕ کَم کَتھ؟ ہیٚرِ کیٛاہ چھُ ہُمۍ کرٛٮ۪کہٕ لاجمَژٕ؟ بہٕ وَنہٕ تہٕ وَنہٕ کیٛاہ؟ تُہۍ چھِو پانہٕ ؤنۍ کُنی۔ وَنے ژےٚ کینٛہہ، گژھِ معموٗلی ساتہٕ۔ وۄنۍ وَنہٕ تٔمِس تہِ گژھِ۔ او، کما کتھ چھُکھ آز کران؟ تیٚلہِ اوسکھ حظ مےٚ یِم اونٛگجو پیٹھی پھِروان؟ نہ حظ خۄش صٲب، بہٕ نہ حظ اوسُس نہٕ ژےٚ اونٛگجو پیٹھۍ پھِروان کینٛہہ۔ بہٕ نہ حظ چھُس نہٕ سُہ مٔہنیوٗ، بہٕ پھِروَتھ ژٕ اونٛگجو پیٹھۍ۔ ہے، کر دم، تَلہ یہِ سنا اَنُن یورۍ۔ بہٕ ہٮ۪مس پزِ أمۍ سٕے جواب۔ بیٚیہِ آیے کتھ ژےٚ تہِ۔ وَلہٕ حظ، بہٕ حظ کرٕ۔ وَتھ حظ توٚت۔ کینٛہہ نہ حظ چھُنہٕ۔ آز چھُم وَنان، ژٕ چھَس پیٚتٕر تہٕ سۄ چھے باوزٕ۔ سنا کورِ۔